السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ آز چھُ اَسہِ گوٚبریو ٹاپِک گرٛیمَر۔ یہِ چھُ شیٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ تہٕ بیٚیہِ ٲٹھمہِ جمٲژ ہٕنٛدِ خٲطرٕ۔ تہٕ سٲری بَچہِ تھاوَن مےٚ کُن دھیان۔ تہٕ آز چھُ اَسہِ موضوع جنس کے لحاظ سے اسم کی قسمیں، جنسٕکۍ حسابہٕ اسمٕکۍ قسم۔ جنس کے اعتبار سے اسم کی کتنی قسمیں ہیں؟ جواب لیکھو، جنس کے لحاظ سے اسم کی دو قسمیں ہیں۔ کُس کُس؟ مذکر، الف گوٚو مذکر، بیٚیہِ گوٚو مونث۔ گوٚو اکھ قٕسم ہسا گوٚو اَتھ مذکر، بیٚیہِ گوٚو مونث۔ مذکر، یہ وہ اسماء جو نر کو ظاہر کرتے ہیں، جیسے مرد، لڑکا، بیل، دھوبی وغیرہ۔ تہٕ اَمہِ پتہٕ گوٚو مونث۔ یہ وہ اسماء ہیں جو مادہ جنس کو ظاہر کرتے ہیں، جیسے عورت، لڑکی، گائے، دھوبن وغیرہ۔ تہٕ اَمہِ پتہٕ چھِ بۄنہٕ کَنہِ تذکیر و تانیث۔ تہٕ مندرجہ ذیل میں مذکر کے مونث لکھیے۔ تہٕ یِم چھِ اَسہِ تۄہہِ آسان سوال تہِ یِتھَے کٔنۍ، تہٕ مذکرن ہٕنٛدۍ چھِ آسان مونث۔ یا کُنہِ ساتہٕ چھِ آسان دِتھ اورَے مذکر تہِ تہٕ مونث، مونثن آسان مذکر لیکھٕنۍ، مذکرن آسان مونث لیکھٕنۍ، تِم تہِ آسان ہٲوِتھ۔ تہٕ مذکر گوٚو گوٚبریو سُہ اسم، سُہ لفظ یُس زَنہٕ یہِ ہسا یہِ نرس خٲطرٕ استعمال یِیہِ کرنہٕ۔ مثلاً مردٕ سٕنٛدِ خٲطرٕ استعمال یِیہِ کرنہٕ، بیل چھُ، گاے، یہِ ہسا یِتھَے کٔنۍ بیل چھُ، یا یِتھَے کٔنۍ یہِ ہسا یہِ بیڈ چھُ، یا یِتھَے کٔنۍ چھُ یہِ ہسا یہِ گوڑا چھُ، یا یِم یِم چیٖز چھِ، یا یِتھَے کٔنۍ چھُ لڑکا چھُ، یا یِتھَے کٔنۍ چھُ کوا چھُ، تہٕ یِم چھِ سٲری مذکر۔ تہٕ مونث یِم زَن چھِ، مونث ہسا گٔے یِم مستوٗر، مطلب یِم زَن زَنہِ خٲطرٕ استعمال یِیہِ کرنہٕ، یا یِتھَے کٔنۍ گاے چھُ، عورت، گاے، یا یِتھَے کٔنۍ یہِ ہسا یہِ بٔکری چھُ، یا یِتھَے کٔنۍ لڑکی چھُ، یا یِتھَے کٔنۍ باقٕے باقٕے دھوبن چھُ، یا یِتھَے کٔنۍ جوگن چھُ۔ تہٕ یِم لفظ سٲری چھِ، یِم گٔے مونث خٲطرٕ استعمال یِوان کرنہٕ۔ تہٕ بۄنہٕ کَنہِ چھِ مذکر مونث کینٛہہ دِتھ، تہٕ لہذا اُمید چھِ کہِ تُہۍ کٔرِو یِم تہِ یاد تہِ، تہٕ بیٚیہِ لیکھِو پننہِ کاپی پٮ۪ٹھ مذکر تہٕ مونث۔ باپ، اَتھ کیٛاہ یی؟ ماں۔ دادا، دادی۔ شہزادہ، شہزادی۔ ناگ یا ناگ چھِ ٲسمٕتۍ ناگِن، ناگ، ناگِن۔ راجکمار، راجکماری۔ سپیرا، سپیرن۔ میاں، بیوی۔ شیر، شیرنی۔ مرد، عورت۔ بندر، بندریا۔ پھوپھا، پھوپھی۔ بیل، گاے۔ اندھا، اندھی۔ برہمن، برہمنی۔ پٹھان، پٹھانی۔ سید، سیدانی۔ بچھڑا، بچھڑی۔ بکرا، بکری۔ تہٕ یِتھَے کٔنۍ چھُ کنٹِنیوٗ بیٚکِس پیجَس پٮ۪ٹھ مےٚ تُلۍمٕتۍ۔ مرغا، اَتھ کیٛاہ یی؟ مرغی۔ گھوڑا، گھوڑی۔ راجا، رانی۔ چچا، چچی۔ گۄڈٕ ووٚن بہٕ اَکھ لاین، پَتہٕ ووٚن بہٕ بیٛاکھ لاین یِتھَے کٔنۍ أتھۍ سۭتۍ۔ چچا، چچی۔ بھائی، بھابھی یا بھوج۔ ہاں۔ بادشاہ، بیگم۔ بھیل، بھیلنی۔ سلطان، سلطانہ۔ بلاو، بلا، بلی۔ پڑوسی، پڑوسن۔ کشمیری، کشمیرن۔ امیرزادہ، امیرزادی۔ ڈاکٹر، ڈاکٹرنی۔ پنڈت، پنڈتانی۔ شریف، شریف زادی۔ صاحب، صاحبہ۔ استاد، استانی۔ نواب، بیگم۔ فقیر، فقیرن۔ اسی طرح ہے دوسری لائن، بندہ، بندی۔ مالی، مالن۔ بھتیجا، بھتیجی۔ سسر، ساس۔ نائی، ناین۔ طوطا، طوطی۔ کتا، کتیا۔ نر بطخ، مادہ بطخ۔ سردار، سرداری۔ خرگوش، مادہ خرگوش۔ لومڑ، لومڑی۔ شاعر، شاعرہ۔ والد، والدہ۔ عزیز، عزیزہ۔ حلوائی، حلواین۔ خالو، خالہ۔ نانا، نانی۔ لڑکا، لڑکی۔ یہودی، یہودن۔ تو اسی طرح سے اور ایک صفحہ، ہاں، تایا، تائی۔ اسی طرح سے سیدھا نیچے کی طرف۔ ہاں، درزی، درزن۔ دیور، دیورانی۔ دلہا، دلہن۔ بیگ، بیگم۔ خواجہ، خاتون۔ بادشاہ، ملکہ۔ ملک یا ملک، یِتھَے کٔنۍ ملکہ۔ بچہ، بچی۔ خصم، جورو۔ نواسہ، نواسی۔ سکہ، سکن۔ جوگی، جوگن۔ جُلاہا، جُلاہن۔ حاجی، حاجن۔ بنگی، بنگن۔ چمار، چمارن۔ تیلی، تیلن۔ چودھری، چودھراین۔ تو اسی طرح دوسری سائیڈ، کسایی، کساین۔ کنجڑا، کنجڑی۔ ماموں، ممانی۔ کریم، کریمن۔ گویا، گاین۔ عالی، عالیہ۔ کثیر، کثیرہ۔ مسلمان، مسلمانی۔ ہندو، ہندنی۔ بنارا، پنارن۔ ملا، ملانی۔ سُنار، سُنارن۔ شیخ، شیخانی۔ کھتری، کھترانی۔ معلم، معلمہ۔ مولوی، مولون۔ ٹھٹھیرا، ٹھٹھیرن۔ بہرا، بہری۔ عادل، عادلہ۔ تو اس طرح سے یہ تھے مذکر اور مونث، اور یہ ہیں تذکیر و تانیث بھی ان کو کہتے ہیں، یا جنس کے لحاظ سے اسم کی قسمیں ہیں۔ کتنے؟ جنس کی لحاظ سے اسم کی دو قسمیں ہیں، مذکر اور مونث۔ تو بہت سے مذکر مونث ہم نے لکھے، اس سے علاوہ بھی آپ خود بھی لکھ سکتے ہیں، جو اس میں نہیں لکھے ہیں وہ بھی آپ خود معلوم کر سکتے ہو یا خود لکھ سکتے ہو۔ تو اسی کے ساتھ ہی آج کا سبق مکمل ہوتا ہے۔ تو دیجیے اجازت اپنے استاد شریف صاحب کو۔ السلام علیکم۔